تۄہہِ کینٛژن بُزرگن تہٕ تۄہہِ کینٛژن جوانن، اگر تۄہہِ توجہ چھُو، قرآن مجید مطابق چھُ سورہ حدید 27ہِم پارٕ۔ اللہ تعالیٰ فرمان، مال چھُے میون، ژٕ بنوومکھ خلیفہٕ، مستخلفین فیہ۔ اصل چھُے مالُک مٲلِک بہٕ، ژٕ بنوومکھ نٲیِب۔ اس لیے ژٕ مال میانہِ وتہِ منٛز، اتھ منٛز چھُ چون نفع۔ امہِ پتہٕ چھُ رۄب فرماوان سۭتی أتھۍ سورہ حدیدس منٛز، ییٚلہِ نہٕ ژےٚ یِتھ پٲٹھۍ تہِ سمجھ آوٕے کینٛہہ، تیٚلہِ بوز، وللہ میراث السماوات والارض۔ زمین تہٕ آسمان چھُ اللہ پاک سُنٛد میراث۔ بس، سُہ چھُنہٕ اَمیُک کانٛہہ مٲلِک۔ دِ خۄداے سٕنٛدِ وَتہِ منٛز۔ ییٚلہِ نہٕ یِتھ پٲٹھۍ چھُ کٲنٛسہِ سمجھ یِوان، أتی فرمان اللہ پاک سورہ حدیدسٕے منٛز۔ فرمان چھُ، من ذا الذي يقرض الله قرضا حسنا۔ کُس چھُ سُہ شخص یُس خۄدایَس دی قرض؟ کیٛاہ دی؟ قرض حسن۔ بس یضاعف له، دۄگنہٕ کرس۔ قرآن چھُ، مےٚ چھُ قرآن، یہِ گوٚو قرآن۔ حدیثس منٛز چھُ، عائشہ، یہِ ژےٚ خرچووُتھ مسکیٖنن، تہِ چھُے جمع، یہِ پانس خٲطرٕ گرِ تھوٚوُتھ، تہِ گوٚوُے خرٕچ۔ اس لیے ییٚمہِ مدرسہٕ چہِ یِم بچی چھِ، یِمو حفظ تہِ کوٚر، ماشاءاللہ عالمیت تہِ کٔر۔ بہٕ چھُس یِہِنٛدِ بدلہٕ تۄہہِ حلن منٛز داران، ماجن میٛانٮ۪ن کورٮ۪ن تہِ، ماشاءاللہ۔ مردن تہِ۔ ؤتھۍ تو، گٔژھۍ تو کھڑا کانٛہہ سا لولہٕ وولا، یُس دَپہِ ہا بہٕ حظ کَرٕ یوٗتاہ پیش۔ 5000۔ ٹھٔہر حظ، ٹھٔہر حظ، ٹھٔہر حظ۔ ٹھٔہر، 5000 رۄپیہِ۔ اللہ تعالیٰ کٔرنَس قبوٗل۔ یا اللہ۔ پرٛٮ۪تھ کُنہِ شرٕ نِش تھٲینَس محفوٗظ۔